السلام علیکم دوستو، کیسے ہیں؟ امید ہے آپ سب خیریت سے ہوں گے۔ اللہ تعالیٰ ہم سب کو صحت و سلامت رکھیں۔ یتھ ویڈیو کلپہِ منٛز ونو أسۍ، دند اگر خوابس منٛز نیرن سٲرِم، امیُک تعبیٖر چھُ کیٛاہ؟ اوہر ییٚلہِ دۄیو شخصو تعبیٖر ووٚن، أکِس شخصس آیہِ گردن ژٹنہٕ اور بیٚکِس شخصس آیہِ مبارک بٲدی کرنہٕ۔ ییٚلہِ اتھ کُن وٕچھو اور دۄنوَیو ؤنۍ سیم کتھ، مگر اکھ انداز اوس الگ۔ أکۍ بادشاہن وٕچھ خواب، خوابس منٛز وٕچھِن تمام دند نیران۔ بیدار گوٚو، وزیرس ونان، یُس خوابُک تعبیٖر آسہِ ونان، سُہ انن سُے۔ وزیٖر گوٚو جلدی شہرس منٛز یا گامس منٛز اور أمۍ اوٚن سُہ شخص یُس خوابُک تعبیٖر ونان چھُ۔ اور ییٚمہِ ساتہٕ یہِ برونٛہہ کنہِ آو بادشاہ صٲبس نِش، بادشاہ صٲبن کوٚر پنُن خواب بیان۔ مےٚ ہسا وٕچھ خوابس اندر تمام دند نیران، مےٚ ؤنۍتو امیُک تعبیٖر۔ ییٚلہِ أمۍ یہِ خواب بوٗز اور أمۍ دیُت جواب، بادشاہ صٲب، چٲنِس گرس پیٚیہِ ترٛٹھ اور ژٕ حض موٗدُکھ اور ژٕ نہ حض روٗدُے وۄنۍ گرِ کِہیٖنۍ۔ بادشاہ صٲبن ووٚنُس، کیٛازِ؟ ووٚنُس، ژٕ حض گوٚکھ ہلاک، وننُے چھُنہٕ وۄنۍ کینٛہہ۔ ژٕ حض آے بٔڑ بار مُصیٖبت۔ بادشاہ صٲبن کٔر تلوار، أمۍ ژٔٹ أمِس گردن۔ اور وزیرس آو بیٚیہِ وننہٕ، ژٕ انن سا بدل کانٛہہ شخصا یُس خوابُک تعبیٖر ونہِ۔ اور آو بیٛاکھ شخص اننہٕ۔ اور ییٚلہِ أمۍ خواب بوٗز اور أمۍ دیُت جواب، بادشاہ صٲب، تۄہہِ حض چھُ مُبارک اور تُہۍ کٔرِو صدقہٕ۔ بادشاہ صٲبن ووٚنُس، کیٛازِ؟ أمۍ دیُتنس جواب، تۄہہِ چھو زیٖٹھ عمر۔ بادشاہ صٲبن کوٚر وزیرس آلو، ووٚنُس، اورٕ ان مال، یہِ مال ترٛاوُن چھُ ییٚمِس، ییٚمۍ یہِ خوابُک تعبیٖر ووٚن، اور مُبارک بٲدی کرنس، شابٲشی کرنس۔ دۄنوَیو ووٚن خوابُک تعبیٖر صحیح۔ یُس گۄڈٕنیُک آو، أمۍ ووٚنُس، بادشاہ صٲب، چٲنِس عیالس چھُ مرُن اور ژےٚ روزی نہٕ وۄنۍ گرِ ٹوٹل کینٛہہ۔ مگر بادشاہ صٲبس کھوٚت شرارت، أمۍ ژٔٹ أمِس گردن۔ یُس بیٛاکھ آو، أمۍ کوٚر بادشاہ صٲب خۄش، ووٚنُس، ژےٚ مری سٲلِم عیال۔ مگر أمۍ ووٚنُس ییٚمہِ اندازٕ، اے بادشاہ صٲب، ژےٚ چھے زیٖٹھ عمر، بس خاندانس منٛز چھے ژٕے، گرس منٛز چھے ژٕے زیٖٹھ عمر، باقین چھِ سٲلِمن نیرُن۔ بادشاہ صٲب گوٚو بڑٕ خۄش امہِ کتھِ سۭتۍ۔ امہِ خوابُک مطلب درٛاو یہِ، انسانس چھِ پننی کتھ بچاوان تہِ، پننی کتھ مارناوان تہِ۔ یِہوٚے کتھ چھِ رشتس بچاوان تہِ، رشتس ژٹان تہِ۔ اس لیے ییٚلہِ کانٛہہ تہِ کتھ ٲسِو کران، گۄڈٕنیتھ ٲسِو سونٛچان، پتہٕ گژھِ امہِ پتہٕ کتھ ونٕنۍ۔ کیونکہ اگر تُہۍ سوٗنٛچِتھ سمجھِتھ کانٛہہ تہِ کتھ کٔرِو، کیونکہ اتھی منٛز چھِ تُہنٛز بہتری۔ اگر تُہۍ سوٗنٛچِتھ سمجھِتھ کتھ کٔرِو نہٕ کینٛہہ، اور اتھ منٛز چھِ نۄقصان۔ اس لیے یہِ چھُ خوابُک تعبیٖر۔ خوابُک تعبیٖر چھُ یِہوٚے، ییٚمِس خٲبمِس دند نیرن سٲلِم اور أمۍ سٕنٛدِ فیملی منٛز چھِ کانٛہہ نتہٕ کانٛہہ مران، مُصیٖبت چھِ آسان یِنہٕ وول۔ امہِ خواب کہِ تعبیٖر سۭتۍ آسیو واریاہ کینٛہہ تۄہہِ فِکرِ توٚرمُت۔ بہرحال، نیکسٹ ویڈیوس تام کٔرِو انتظار۔ السلام علیکم۔